نیٚبرۍ کِنۍ گوٚو دروازس دستک۔ حضورو فرمووُس أمِس یارس، دوٚپنس، "تَل سا دروازٕ کھُلاو، یُس اورٕ یِوان وول چھُ، أمِس دِ بشارت۔ یُس اورٕ یِوان وول چھُ، ییٚمہِ دروازس دستک دیُتُے، أمِس دیٖزِ بشارت۔" یا نبی اللہ، کمِچ؟ دوٚپنس، بالجنہ، جنتٕچ۔ سبحان اللہ۔ یہِ نہ چھُنہٕ عام انسان اورٕ پکان۔ وٕچھ، حضور چھُ بِہِتھ، تشریف فرما، اورٕ چھُ پکان یار، دروازس چھُ دستک دِوان۔ حضورو فرمو یارس، دوٚپنس، "ژٕ وۄتھ تھوٚد، یُس اورٕ پکن وول چھُ، أمِس دِ بشارت، أمِس دِ بشارت۔" کمِچ؟ دوٚپُس، "جنتی چھُکھ۔" سبحان اللہ۔ دپُس، حضورو فرمووُے، "ژٕ چھُکھ جنتی۔" ژٕ وٕچھ، حضور علیہ الصلوۃ والسلام چھُ أمِس وُنہِ دُنیاہسٕے منٛز، وُنہِ چھُنہٕ مرُن تہِ کُنے، وُنہِ چھُنہٕ حساب تہِ کُنے، وُنہِ چھَنہٕ قبر تہِ کُنے، وُنہِ چھُنہٕ ٲخرت تہِ کُنے۔ حضورو کوٚر ڈِکلیئر، نیر گژھ ژٕ، ہا گوٚو جنتی۔ سبحان اللہ۔ حضورو کوٚر ڈِکلیئر، یا بہٕ گوٚو۔ أتھۍ ووٚن امام احمد رضا خان فاضل بریلوی علیہ الرحمن، دوٚپُن، "میں تو مالک ہی کہوں گا کہ ہو مالک کے حبیب۔" دوٚپُن، میانہِ نبی، بہٕ وَنَے مالکٕے، ژٕ چھُکھ مالکہٕ سُنٛد حبیب۔ میں تو مالک ہی کہوں گا کہ ہو مالک کے حبیب، محبوب و محب میں نہیں میرا تیرا۔ اوے ووٚتھ کٲشُر شاعر، دوٚپنس، خالقن مالک ازل کوٚرُے نہٕ، تُل کر مغفرت منگان آسے۔ اللہ صلی اللہ علیک رسول اللہ۔ ییٚلہِ یہِ شخص قریب گوٚو، ییٚلہِ دروازٕ مُژروو، فرماوان، ففتحت له فإذا أبو بكر۔ ییٚلہِ ہسا مےٚ دروازٕ مُژروو، اَتہِ سا اوس سیدنا صدیق اکبر۔ اَتہِ اوس سیدنا، بخاری شریفٕکۍ الفاظ۔ فرماوان، اَتہِ سا اوس حضرت سیدنا صدیق اکبر رضی اللہ تعالی عنہ، فبشرته بما قال النبي صلى الله عليه وسلم، فحمد الله، ثم جاء رجل۔ فرماوان، ییٚلہِ مےٚ دروازٕ مُژروو، اَتہِ سا اوس سیدنا صدیق اکبر، مےٚ ہسا دِژ أمِس سۄے بشارت، یۄس مےٚ فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ مےٚ ووٚن حضوٗرو، مےٚ ہسا دِژ أمِس بشارت، مےٚ دوٚپمَس، ژےٚ ہسا فرمووُے نبی پاک علیہ الصلوۃ والسلامن، ژٕ چھُکھ جنتی۔ ژےٚ ہسا فرمووُے حضوٗرو، ژٕ چھُکھ جنتی۔ سیدنا صدیق اکبر رضی اللہ عنہ ییٚلہِ یہِ بوٗز یہِ بشارت، فحمد اللہ، أمۍ کٔرۍ حمد کٔمۍ سٕنٛدِ بیان؟ ذاتِ پاکِ حضرت اللہ جل شانہ سٕنٛدِ۔ ییٚلہِ حمد بیان کٔرِتھ فرماو، ثم جاء رجل فاستفتح، دپان، امہِ پتہٕ آو بیٛاکھ شخصا۔ امہِ پتہٕ آو، ییٚلہِ باغس منٛز دٲخل گوٚو، امہِ پتہٕ آو بیٛاکھ شخص۔ فرمو، حضوٗرو فرمووُس، نیر ژٕ کھُلاو أمِس تہِ کیٛاہ؟ دروازٕ۔ فرماوان، ییٚلہِ مےٚ أمِس گوس، فقال النبي صلى الله عليه وسلم، افتح له وبشره بالجنة۔ دوٚپُن، یُس اورٕ یِنہٕ وول چھُ، أمِس تہِ دِ جنتٕچ بشارت۔ أمِس تہِ دِ جنتٕچ بشارت۔ دوٚپُس، ژٕ تہِ چھُکھ جنتی۔ فرماوان، بہٕ ہسا درٛاس، بہٕ ییٚلہِ گوس دروازٕ کھُلاونہِ، ففتحت له فإذا هو عمر۔ اَتہِ سا وُچھُم سیدنا فاروق رضی اللہ تعالیٰ عنہ۔ ییٚلہِ بہٕ اوٚت ووتُس، مےٚ وُچھ سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ دپان، فأخبرته بما قال النبي صلى الله عليه وسلم۔ مےٚ دِژ أمِس تہِ یِہوٚے بشارت۔ مےٚ دِژ أمِس تہِ یِہوٚے بشارت، أمِس تہِ یِہوٚے خوشخبری، یۄس مےٚ دِژ حضرت سیدنا صدیق اکبر رضی اللہ عنہس۔ فرماوان، فحمد اللہ، أمۍ تہِ کوٚر حمد بیان ذاتِ پاکِ حضرت۔ الصلوۃ والسلامن مےٚ بشارت دِژ کمِچ؟ جنتٕچ۔ اللہ اکبر۔ فرماوان، امہِ پتن ییٚلہِ بہٕ درٛاس، ثم استفتح رجل، امہِ پتہٕ آو بیٛاکھ، أمۍ تہِ لوگ دروازس کیٛاہ دیُن؟ دستک۔ دپان ییٚلہِ أمۍ دروازس دستک دیُت، فقال لی، حضور علیہ السلام فرموو، تلہ نیر گژھ، یہِ وٕچھُن یہِ کُس چھُ۔ فرموو، افتح له، ییٚلہِ بہٕ وَنہٕ أمِس تہِ کھول دروازٕ، أمِس تہِ کھول دروازٕ، یہِ تہِ وٕچھُن۔ فرماوان، وبشره بالجنة، أمِس تہِ دِ کمِچ بشارت؟ جنتٕچ بشارت۔ فرماوان، ییٚلہِ نزدیٖک گوٚو، فإذا عثمان، یہِ ہسا اوس سیدنا حضرت عثمان غنی ذی النورین رضی اللہ تعالیٰ عنہ، فأخبرته بما قال رسول الله صلى الله عليه وسلم، فحمد الله، ثم قال: الله المستعان۔ أمۍ تہِ پوٚر حمد ذاتِ پاکِ حضرت اللہ۔ اَمہِ پتہٕ کوٚرُن بیان، دوٚپُن، بے شک چھُ حقیٖقی مدد کرن وول ذاتِ پاکِ حضرت اللہ جل شانہ۔ گوٚو بشارت دِژ یِمن جناب حضرت رسول کریمن۔ گۄڈٕنِکِس درجس پٮ۪ٹھ آو حضرت سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ۔ یارِ غار حضرت سیدنا صدیق اکبر رضی اللہ عنہ۔ حضرت عائشہ صدیقہ رضی اللہ عنہا فرماوان، ییٚمہِ دۄہ اَکہِ دۄہ کوٚر حُکم نبی پاک علیہ السلامن، دوٚپنکھ، نیٖرِو حضرت ابو بکر صدیق رضی اللہ عنہس دٔپِو، آز پرنٲیِو۔ حضرت عائشہ صدیقہ رضی اللہ عنہا ٲس، دَپان، محبوب علیہ الصلوۃ والسلام، صدیق اکبرس مہ وَن۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، أمِس روزِ نہٕ حال ہوش، وَدان وَدان ترِ نہٕ سامعیٖنن قرآن فِکرِ۔ تُہۍ دِیِو حُکم حضرت سیدنا فاروق اعظمس۔ یہِ گٔے بیٚیہِ أمِس۔ دوٚپنَس، ٹاٹھہِ نبی۔ حضورو فرموو، مےٚ ووٚنمو نا صدیق اکبرس دِیِو اجازت۔ دوٚیمہِ لٹہِ، ترٛیٚیمہِ لٹہِ تہِ آو وننہٕ۔ حضور علیہ السلام فرمووُس، نہ، مےٚ ووٚنمو نا سیدنا صدیق اکبرس رضی اللہ عنہس دِیِو اجازت۔ یعنی ترٛیٚیہِ لٹہِ ؤنِتھ تہِ حضرت عائشہ صدیقہ رضی اللہ عنہا اصرار کرنہٕ باوجود تہِ حضرت رسول کریم صلی اللہ علیہ وسلم فرماوان، نہیں، فاروق اعظم کو نہیں، صدیق اکبر کو منبر پہ چڑھایا جائے۔ اشارتاً، اشارتاً، اشارتاً کوٚر اشارٕ حضرت رسول کریم صلی اللہ علیہ وسلم۔ اگرچہ اعلان بظاہر کوٚر نہٕ جناب نبی پاک علیہ الصلوۃ والسلام کینٛہہ، اگرچہ امیُک اعلان آو نہٕ کرنہٕ کینٛہہ گۄڈٕنیُک خلیفہٕ کُس آسہِ، مگر اشارتاً تہٕ کنایتاً آو وننہٕ کہِ گۄڈٕنیُک آسہِ حضرت سیدنا رضی اللہ تعالیٰ عنہ۔ تہٕ وقتہٕ کیو میانیو عزیز ساتھیو، ییٚمۍ سیدنا صدیق اکبر رضی اللہ عنہ سۭتۍ محبت کوٚر، حضرت سیدنا علی المرتضیٰ کرم اللہ تعالیٰ وجہس برونٛہہ کنہِ چھُ اکہِ دۄہ سیدنا صدیق اکبر یِوان، یِہوٚے چھُ تبسم کران۔ حضرت علی المرتضیٰ ووٚتھُس، دوٚپنَس، اے صدیق، ژٕ کیٛازِ چھُکھ تبسم کران؟ دوٚپُن، مےٚ پیوٚو یاد نبی پاکن ہُنٛد فرمان۔ دوٚپنَس، کیٛاہ فرمان؟ دوٚپُن، حضوٗرو فرموو، پُل صراط پٮ۪ٹھ پکہِ سُے، ییٚمِس حضرت علی المرتضیٰ دی اجازت، لیکھِتھ دی، ٹکٹ دی۔ صدیق اکبر رضی اللہ عنہ حض آو اسُن تبسم، دوٚپنَس، بے شک۔ علی المرتضیٰ آو تبسم، دوٚپنَس، بے شک۔ دوٚپُن، حضوٗرو چھُ یہِ تہِ فرمومُت، تٔمۍ سٕے دیٖزِ ٹکٹ، ییٚمۍ سٕنٛدِس دِلس منٛز محبت آسہِ صدیق اکبر سُنٛد۔ سُے لیکھِ زٮ۪ن، سُے گژھِ پار۔ اے وقتہٕ کیو یارو، وقتہٕ کیو میانیو جوانو، میانیو عزیزو، چھوڑ دو بے حیائی، چھوڑ دو بہرہ روی، چھوڑ دو شراب خوری، چھوڑ دو سگریٹ نوشی، چھوڑ دو چرس خوری۔ بس گژھِو، مِلِتھ گژھِو حضرت صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعینن سۭتۍ، جُڑِو حضرت رسول کریمن سۭتۍ۔ بس یہی ہمارے لیے نجات کی راہ ہے، یہی ہمارے لیے نجات کا سامان ہے، یِمن تُہۍ اقتدا کٔرِو، ییٚمِس صحابیَس پتہٕ پتہٕ تُہۍ پٔکِو، تُہۍ چھِو ہدایتس پٮ۪ٹھ، تُہۍ چھِو ہدایتس پٮ۪ٹھ، تُہۍ چھِو ہدایتس پٮ۪ٹھ، انشاءاللہ۔ سارنٕے صحابن سۭتۍ تھٲیِو محبت۔ سٲری صحابہ چھِ تارکن ہٕنٛدۍ پٲٹھۍ۔ حضرت رسول کریمو فرموو، "اصحابی کالنجوم"، میٲنۍ صحابہ چھِ آسمانن ہٕنٛدٮ۪ن تارکن ہٕنٛدۍ پٲٹھۍ۔ یُس ییٚمۍ سٕنٛز اقتدا کرِ، تٔمی لوٚب ہدایت۔ تٔمی لوٚب ہدایت، سُے چھُ ہدایتس پٮ۪ٹھ۔ اس لیے صحابہ کے بارے میں کبھی بدگمانی نہیں کرنا۔ صحابہ ہٕنٛدِس بارس منٛز مہٕ کٔرِو بدگمٲنی۔ نہ، صحابہ صحابہ ہے۔ یِم چھِ صحابہ، یِم چھِ جلیل القدر، یِمن پٮ۪ٹھ تھٲیِو تُہۍ بھروسہٕ انشاءاللہ۔ یِم چھِ محبت وٲلۍ، یِمن چھُ محبت اوسمُت جناب رسول کریم علیہ الصلوۃ والسلامن سۭتۍ، یِمن صحابن سۭتۍ تھٲیِو تُہۍ محبت انشاءاللہ۔ اللہ تعالیٰ کرِ تُہنٛدِ خانہٕ آباد، یتھ جماعتس کرِ نارس گُلزار۔ صلی اللہ علیک یا رسول اللہ وسلم۔ کرد جو با کرم بلای لگی، یوں کاستم از ستم بلای لگی۔ اللہ صلی اللہ علیک یا رسول وسلم۔ پروردگارا کر دید لدن دادن شفا، آمین۔ مرضدارن کر مرضن شفا، آمین۔ قرضدارن کر قرضن ادا، آمین۔ بے اولادن دِ رٕتۍ اولاد، آمین۔ بے روزگارن دِ رُت روزگار، آمین۔ یتھ جماعتس کر نارس گُلزار، آمین۔ از بخش بیمارن شفا، آمین۔ نم یار دوست تھوُکھ سلامت، نم رفقا تھوُکھ سلامت، یِم دوٗر و نزدیٖک پٮ۪ٹھ یور یِوان، یِہِنٛدِ خانہٕ کر آباد، یِہِنٛدِ گرٕ کر آباد، اَسہِ دِ سُلہِ وۄتھنُک۔